نہٕ کوٚرمُت، أمۍ سوٗر کوٚرنس۔ ہائے ہائے ہائے، کیا بات ہے، کیا بات ہے۔ یا علی، یا علی۔ یِمن پانس کیُتھ نکھٕ بوٚڑ عذاب۔ اساتذہ، شعراء کرام اور دیگر رفقا، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نظم مبارک زبان۔ علی سٕنزِ ذِکرِ سۭتی چھُ یہِ مُمکِن۔ علی سٕنزِ ذِکرِ سۭتی چھُ یہِ مُمکِن، پچھانُن چھُ مُنافِق یا چھُ مومِن۔ علی سٕنزِ ذِکرِ سۭتی چھُ یہِ مُمکِن، پچھانُن چھُ مُنافِق یا چھُ مومِن۔ یسٕے دِل کھسہِ ڈٮ۪کس گوٚو سُے مُنافِق۔ یسٕے دِل کھسہِ ڈٮ۪کس گوٚو سُے مُنافِق، یُسٕے خۄش گژھِ تہٕ زانُن سُے چھُ مومِن۔ کیا بات، کیا بات۔ یا علی۔ مولا سلامت۔ یہِ سُنت باخدا ہاوان نبی چھُ۔ یہِ سُنت باخدا ہاوان نبی چھُ۔ غمن ہُنٛد اکھ دوا نادے علی چھُ۔ ہائے ہائے، کیا بات۔ یہِ سُنت باخدا ہاوان نبی چھُم۔ غمن ہُنٛد اکھ دوا نادے علی چھُم۔ بہٕ چھُس تس مُشکِلن منٛز ناد لایان، کران یُس مُشکِلن حل ؤلۍ ؤلی چھُم۔ بہٕ چھُس تس مُشکِلن منٛز ناد لایان، کران یُس مُشکِلن حل ؤلۍ ؤلی چھُم۔ مےٚ زُو کھۄتہٕ ٹٲٹھۍ چھِم اصحاب لیکن۔ مےٚ زُو کھۄتہٕ ٹٲٹھۍ چھِم اصحاب لیکن، اگر ہے کانٛہہ ولی چھُم، بس علی چھُم۔ ہائے ہائے ہائے، کیا بات ہے۔ یہِ سُنت باخدا ہاوان نبی چھُم۔ غمن ہُنٛد اکھ دوا نادے علی چھُم۔ بہٕ چھُس تس مُشکِلن منٛز ناد لایان، کران یُس مُشکِلن حل ؤلۍ ؤلی چھُم۔ مےٚ زُو کھۄتہٕ ٹٲٹھۍ چھِم اصحاب لیکن، اگر ہے کانٛہہ ولی چھُم، بس علی چھُم۔ تہٕ نظمِ مورا۔ یُتھُے پیغام اوٚن روح الامینن، یُتھُے پیغام اوٚن روح الامینن، لُکن تام واتنٲیِو حض سُہ پیغام۔ بچایو دُشمنو نِش پانہٕ خالق، بچایو دُشمنو نِش پانہٕ خالق۔ خبر حض حٲجین منٛز کم چھِ دُشمن؟ بچایو دُشمنو نِش پانہٕ خالق۔ خبر حض حٲجین منٛز کم چھِ دُشمن؟ رسولِ رحمتو کٔرۍ حٲج یکجا۔ رسولِ رحمتو کٔرۍ حٲج یکجا۔ پھِرِکھ واپس برٛونٛہِم پٔتمٮ۪ن تہِ پرٛارے۔ تہِ زن گوٚو مرصدِ اعظم چھُ مرکز۔ خُمس منٛز ٲسۍ سٲری گُم خیالن۔ خبر از کیٛاہ رسوٗلس آو مشورٕ۔ خدا زانان۔ خُمس منٛز ٲسۍ سٲری گُم خیالن۔ خبر از کیٛاہ رسوٗلس آو مشورٕ۔ خدا زانان تِم کیٛاہ ٲسۍ سونٛچان۔ سخت تاپس اندر لگہِ ژۄیہِ ژۄپٲری۔ أنٛدٕرۍ کِنۍ حاجین کیٛاہ تام تیلان۔ رسوٗلن کوٚر فوراً ممبر بنٲیِو۔ حرام ہے کٲنٛسہِ ہُنٛد ممبر بناوُن۔ ہائے ہائے، کیا کہنے، کیا انداز ہے میر صاحب، کیا انداز ہے۔ سخت تاپس اندر لگہِ ژۄیہِ ژۄپٲری۔ أنٛدٕرۍ کِنۍ حاجین کیٛاہ تام تیلان۔ رسوٗلن کوٚر حُکُم ممبر بنٲیِو۔ حرام ہے کٲنٛسہِ کوٚر ممبر بناوُن۔ وۄنۍ حضرت وٲلۍ وُٹھ پالان۔ زِٹھیو زیٹھیو جلہٕ ترٛٲے پانہٕ پالان۔ غریٖبن ہٕنٛز جماعتا روٗز پتھ کُن۔ عجیٖبٕے اکھ ممبر گوٚمُت تیار۔ سہل کتھ چھا، چھُ ستتھ پٲے حٲضِر رسوٗلِ محترم تشریٖف تھاوان۔ وجہ اوس یی زِ کانٛہہ ما ونہِ مےٚ ما وٕچھ۔ وجہ اوس یی زِ کانٛہہ ما ونہِ مےٚ ما وٕچھ۔ تٔمِس شوٹھس نظر ما وٲژ برٛونٛہہ کُن۔ تہٕ کٔنۍ زنٛگ تام ژٹنٲے ٹٲٹھۍ نبیَن۔ تہٕ کٔنۍ زنٛگ تام ژٹنٲے ٹٲٹھۍ نبیَن۔ خبر کانٛہہ نیٚنٛدرِ ہوٚت ما ڈاکھ ترٛاوٮ۪م۔ صُبحس ما اُمہِ ابیہس ونہِ بہانہ زِ شوٹھس چھُنہٕ پَیی کیٛاہ ووٚن رسوٗلن۔ خبر کتھ نندرِ ہوٚت ما ڈاکھ ترٛاوٮ۪م۔ صبحس ما اُمہِ ابیہس ونہِ بہانہ زِ شوٹھس چھُنہٕ پَیی کیٛاہ ووٚن رسوٗلن۔ تہٕ لوگُکھ حٲجۍ صٲبُن وازٕ پرنُے۔ وحی روٚس ییٚمۍ نہٕ کوٚرمُت زانٛہہ کلامہ۔ وحی روٚس ییٚمۍ نہٕ کوٚرمُت زانٛہہ کلامہ۔ نٔوٕے تاریخ بے شک از رقم گٔے۔ نٔوٕے تاریخ بے شک از رقم گٔے۔ سخت حٲران گٔے اصحاب ڈیٖشِتھ۔ زٕ انسان کیٛازِ ممبرس پٮ۪ٹھ چھِ یکجا؟ نٔوٕے تاریخ، نٔوٕے تاریخ بے شک از رقم گٔے۔ سخت حٲران گٔے اصحاب ڈیٖشِتھ۔ زٕ انسان کیٛازِ ممبرس پٮ۪ٹھ چھُ یکجا؟ تہٕ ووٚن من کنت مولا ٹٲٹھۍ نبیَن۔ تہٕ ووٚن من کنت مولا ٹٲٹھۍ نبیَن، علی ابن ابی طالب مےٚ پتہٕ چھُ، اشارو ہوونکھ ہذا علی۔ اشارو ہوونکھ ہذا علی۔ أمِس پتہٕ أمۍ سٕنٛدی بیٚیہِ کانٛہہ گبر چھُ۔ أمِس پتہٕ أمۍ سٕنٛدی بیٚیہِ کانٛہہ گبر چھُ۔ کران اصحاب بیعت کس امیرس؟ مبارک حض امیر المومنینس۔ مبارک دین حض گوٚو از مکمل۔ مبارک عرشسٕے کوٚر جشن ملکو۔ مبارک شٲدۍ سپدے از رسولس۔ مبارک از خوشی سپدے خدایس۔ کران اصحاب بیعت کس امیرس؟ مبارک حض امیر المومنینس۔ مبارک دین حض گوٚو از مکمل۔ مبارک عرشسٕے کوٚر جشن ملکو۔ مبارک شٲدۍ سپدے از رسولس۔ مبارک از خوشی سپدے خدایس۔ یہِ نا مُشرِو سٮ۪ٹھاہ تاکیٖد کوٚرنکھ۔ یہِ نا مُشرِو سٮ۪ٹھاہ تاکیٖد کوٚرنکھ۔ یہِ شیٚچھ بیٚیہِ واتنٲیِو تُہۍ عیالس۔ یہِ شیٚچھ بیٚیہِ واتنٲیِو تُہۍ عیالس۔ نظر بِن حارثس تس بد خصالس۔ نظر بِن حارثس تس بد خصالس۔ سُہ لٹھ آیس کوٚرُن شک حضرتس پٮ۪ٹھ۔ موٚنگُن پانس کیُتن اکھ بوٚڑ عذابا۔ سأل سائل قرآنسٕے منٛز۔ پٮ۪ٹھے پیٚیہِ کٕنۍ تہٕ بۄنہٕ کنہِ سوٗر کوٚرنس۔ ہائے ہائے ہائے، کیا بات ہے، کیا بات ہے۔ یا علی، یا علی۔ موٚنگُن پانس کیُتن اکھ بوٚڑ عذابا۔ سأل سائل قرآنسٕے منٛز۔ پٮ۪ٹھے پیٚیہِ کٕنۍ تہٕ بۄنہٕ کنہِ سوٗر کوٚرنس۔ بہٕ وَنہٕ حض ٲخرس پٮ۪ٹھ بس اَکٕے کَتھ، یہِ اوس أنٛزرِتھ گۄڈَے معراجسٕے منٛز۔ ہائے ہائے ہائے، کیا بات۔